مولاي وسلم وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. معزز و مکرم، ذی عزت، ذی وقار، respectable as well as reputable, esteemed CEO Junaid الاسلام صاحب، ڈسٹرکٹ پریزیڈنٹ حاجی مولانا ریاض صاحب، سید ارتضیٰ جوائنٹ سیکرٹری، عینن ایوب، رشید فاروقی، سرمنی cameraman also of this program، Riyaz Ahmad حجام، میڈیا پرسن جو جنت بے نظیر کے ساتھ تعلق رکھتے ہیں، مسٹر نذیر صاحب، اس کے ساتھ ساتھ سجاد احمد ڈار صاحب، he is also concerned and liable to this program. اور ذی وقار بزرگ حضرات، نوجوانان ملتیا، دور و نزدیک سے آئے ہو، ٹاٹھیو بچو، بیٚیہِ یِم تہِ پردٕ نشین خواتین انشاءاللہ بوزان آسن مےٚ نالایق سٕنٛز آواز، تِمن تہٕ تۄہہِ سارنٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ و جزاء الخیر۔ کیونکہ ٹائم کم آسنہٕ کہِ وجہ سۭتۍ جنید صٲبن بوٗل واریاہ پنُن، اتہِ کیٛاہ ہٮ۪کو بوٗلِتھ؟ تہٕ مگر دعوت دِژٕکھ، دوٚپُکھ نہ حظ، لاسٹس پٮ۪ٹھ کٔرۍتو کنکلیوٗڈ دُعا سۭتۍ۔ وۄنۍ آز کیٛاہ پرنٕچ چھَنہٕ ضروٗرت کینٛہہ، مگر کم ہٮ۪کو اکھ زٕ کلمات ہٮ۪کہٕ بہٕ عرض کٔرِتھ امے حوالہٕ، سیرت کہِ حوالہٕ، یِمو خٲطرٕ اللہ تعالیٰ ہن یِمن توفیق چھُ دیُتمُت۔ یہِ اکھ بہتریٖن سُہ قدم تِم اقدام تُلان چھِ انشاءاللہ الرحمن۔ جایہِ جایہِ مےٚ بوٗز یِہِنٛدے قولہٕ کہِ جایہِ جایہِ چھِ یِم پوٗرٕ کوٗشِش، پوٗرٕ جذبات ہاوان۔ مُدعا تہٕ مقصد یِہوٚے کہِ أسۍ اپناوو سیرت نبی صلی اللہ تعالیٰ علیہ وسلم، أسۍ اپناوو تِم اخلاق، تِم کردار، سُہ طریٖقہٕ یُس اَسہِ دیُت جناب رسول کائنات صلی اللہ علیہ وسلم۔ أسۍ نہ حظ کرو نہٕ برداشت پننِس نبی تاجدار صلی اللہ تعالیٰ علیہ وسلمس متعلق کٲنٛسہِ تہِ گُستٲخی کرنہٕ دِمو نہٕ أسۍ، برداشتی کرو نہٕ۔ نہ چھُ سُہ کلیج، سون کلیج چھُ پھٹنس تَمہِ ساتہٕ یِوان، ییٚمہِ ساتہٕ سٲنِس نبی رحمت صلی اللہ تعالیٰ علیہ وسلمس متعلق کانٛہہ اونٛگجہِ یٲژ تُلان چھُ۔ مرحبا، میں ان سبوں کو بدھائیوں میں دیتا ہوں اور میں ان کا شکر گزار ہوں جنہوں نے ایسے اقدام یہاں پہ، خاص کر ڈسٹرکٹ بڈگام میں آج یہ دوسرا پروگرام ہے شاید، تو بہٕ چھُس وۄنۍ ترٛیٚیِم پروگرام، مشکوٗر چھُس یِمن ہُنٛد، جُنید صٲبُن، ریاض صٲبُن، یِمن پننٮ۪ن ٹاٹھٮ۪ن بیٚنٮ۪ن ہُنٛد، برہان صٲبُن، سۭتۍ سۭتۍ نذیٖر صٲب تہٕ سجاد صٲب، یِمن اَسہِ سۭتۍ سۭتۍ روٗدۍ اَز دۄہَس۔ رب الکائنات کٔرِنو دِنہٕ دُگنی راتھ ژُگنی ترقی عطا، یِمن قدمن دیٖزیو رب الکائنات مزوٗرۍ۔ کیازِ میٲنِس نبی صٲبنہِ لولہٕ چھُو ترٲومٕتۍ قدم، میٲنِس نبی صٲبنہِ لولہٕ چھُو تُلان قدم۔ رب الکائنات کٔرِنو رُت ترقی درجات عطا۔ تُہنٛدٮ۪ن عیالن، تِمن کٔرِن دستگیٖری۔ یِم بیٚنہِ چھَم پکان سۭتۍ، اگر بے نکاح یِم چھَم، یِمن سوٗزِن پروردگار پننہِ وقتہٕ مدیٖنٕچ مٲنٛز۔ آیت مبارکہ کٔرٕم تلاوت۔